प्लास्टिक माँ टीन माँ सरतल माँ क्यों پرت کھنڈا سمن اچھن آرام تی دیوان وچھو آسان پکان نہ وچھان دچو تہ نہ وچھا کھو چھولم وسالاو اس دیمن رمضان صاحبس م بانگ پر بتن بانگ پر بچو قرار اللہو شیشی بنگری ما سوارم ما کانگری ما سیسی مسال کھنی مرمر سات کھنی مےٚ چھِ پاے ژےٚ گژھ نہٕ یِم سکھ آسان بہٕ ہسا کھیٚوتھ ژٕ بسرکھ یِم حظ چھِ اصلی نوٗر باغٕکۍ مرژٕوانٛگن ترٛاوُس سا بیٚیہِ سیر کھنٛڈ گۄڈٕ دِژ مےٚ گۄڈٕ زٕ ترٛکھ برابر کرنہٕ پتہٕ وٕچھ نہٕ ژٕ میانہِ یتھ کیازِ یِم کیاہ سا گٔے زٕ ترٛکھ بیٚیہِ سیر کھنٛڈ ترٛاوُس سا تَتھ چھَم نہٕ وۄنۍ گُنجٲیِش ہے تیٚلہِ سا ترٛاوُس وۄنۍ وٕچھ کیٛاہ کَرَکھ آسا تہٕ تُہۍ تہِ کَتہِ مٲنِو کٔر میٲنۍ خٔریٖدارَے چھُو کیٛاہ کَرو رِشتو یِم گٔے زٕ ترٛےٚ رٹھ سا یِم گٔے پونٛسہٕ باقٕے دِمَے بیٚیہِ ساتہٕ لوٚگ پَہن آسنہٕ سا یہِ کرٛٮ۪کھ دِوان صُبحٲے چھُ اکھ سٲری محلٕکۍ شُرۍ تُلان نیٚنٛدرِ وٕچھان چھکھ کیٛاہ چھُ کَران ہُے میٚژ تٔمۍ وُمبٕر ہے وٲژٕس اَمی حالہٕ یہِ میٚژ کٕنان ژےٚ نَے چھے نہٕ پَتہ أمِس کوتاہ فٲیدٕ چھُ یَتھ میٚژِ منٛز دَپان چھِ نہ مےٚ ٲس تُل تہٕ سۄن سَپدِنَے پٔزۍ پٲٹھی أمِس ہَے چھُے اَتھ میٚژِ سۄن بَنان تٔمۍ بہٕ ترٛاوَے ییٚمہِ منٛز میٚژِ سیر کھنٛڈ وَزوُن بہٕ ژھٕنَے یِمَن کُٹھٮ۪ن پھَش دِتھ مےٚ ہے أدرٕ خال گٔمٕژ تَتہِ اَگرَے مےٚ ضٔروٗرت پیٚیہِ نَے میٚژ مےٚ تہِ دِزِ میٚژِ کھنٛڈ ہَتھے راجو کَران کَمَے کَتھٕ چھَکھ ژٕ میٚژٕے چھے کِنہٕ سۄن چھُ تہِ کٔرِتھ ژےٚ میٲنِس خوٗنَس اختیار چھُے میٚژِ ہِنٛز چھَنہٕ کَتھٕے ہَتَے خوٗنَس ہیٚکَنَے میون اللہ تعالیٰ وارٕ مےٚ گژھِ وۄنۍ ژیر بہٕ نیرٕے اَدَے دِگرَسٕے دیٖزِ تیٚلہِ نظر بہٕ دِمَے پَتہٕ نظر اَدٕ سا تہٕ نیر تیٚلہِ خۄدایَس حوالہٕ ژٕ کیٛاہ اوسُکھ مےٚ کَلہٕ سۭتۍ ہاوان ژےٚ کٔژِ لَٹہِ ووٚن مےٚ مےٚ یِتھ کٔنۍ نہٕ ٲزِن ہاوان وۄنۍ اگر کانٛہہ وٕچھِ بٔلۍ گژھِ ہنٛگامہٕ کِہیٖنۍ نَے بہٕ اوسُس أتھۍ پٮ۪ٹھ ژےٚ پیٛاران ژٕ کَر سَمکھ خلوت آز حظ چھِ ترٛیِم عیٖد مگر وۄنۍ وَن تا کیٛاہ وۄنۍ چھُے وَنُن تہِ کیٚنٛہہ کِنہٕ بہٕ نیرٕ واپسٕے نہ یہِ کیٛاہ چھُ
کیٚنٛہہ چھِ رُمال میٲنۍ نِشٲنۍ. پگاہ چھُ مےٚ سٕژَس نِش گژھُن. کٔژِ بَجہِ؟ دِگرِ چاے چٮ۪تھ. اَکھتُے آسے بہٕ تٔتی. بَسرَک وول چھُنا تٔمۍسٕے نِش. ٹھیٖک چھُ، بہٕ آسے ژےٚ تٔتھی پیٛاران بِجلی کوٹِس نِش. اَکھتُے چھُ مےٚ زال ڈگر تہِ گژھُن. زال ڈگرٕچ ویٚسہِ اوسنَم نہٕ قۄربان توٚبرُک اوٚنمُت، بہٕ دِمَے تور نظر. توٚبرُک تھاوَے ژےٚ ڈیزَس اَتہِ، سُہ رٔٹزِ ضروٗر. بہٕ نیرٕ ہیٚسان نیرزِ. اول ییٚلہِ نُن آدم تا رنگا رنگ پھٔلِس بادم نمس کوٚر کا بسایی سُہ بوجا یا نہٕ بوجا توتہِ وَن یارسایی. ہے فاتے ژےٚ چھے ہے پاے اتن مادن ہے چھُ راتھ کَتہِ تام وازوان کھیوٚمُت، اَدٕ وۄنۍ چھُنَس کوٚرمُت یٔڑ دود. مہدنہِ یٔڑ چھا گنٛڈ؟ مہدٕ گژھِ کُنہِ جایہِ وٕچھُن دُہ وۄتھان. اَدٕ تِتھ پٲٹھۍ چھُ تور لاران زَن نہٕ کِہینۍ چھُنہٕ آسان وٕچھمُت. تَوَے تہِ چھُ آز بٮ۪مار. آز چھِن دٲر تہِ بنٛدٕے تھٲومٕژ، آز چھُنہٕ کٕہٕنۍ کرٛٮ۪کہٕ نہٕ اَدٕ اَتھ دارِ پٮ۪ٹھ. مےٚ چھےٚ یہِ پاے، گۄڈٕ چھا أمِس کَم بکواس. یہِ چھُنہٕ دَنٛدَس پٮ۪ٹھ دَنٛد تھاوان، یَو چھَنہٕ ٲسمٕژ گفار ڈارنہٕ نۄشَسٕے ژوٚمٕژ. وَسے فاتے اَکھ کَتھَے وَنَے، ژےٚ کیٛاہ چھُ یہِ دِلہٕ صاف؟ ہاں وۄنۍ گوٚو اَکھ مَرضہٕ چھُس، دٔچھُن کھووُر چھُنہٕ وٕچھان کیٚنٛہہ. اَکھ کَتھ وَنَے ژےٚ بہٕ، مہدَس چھے زَنانہٕ کاڑِ. تَے تَس کیٛاہ چھُ وَنُن، راجہِ چھےٚ پٔزۍ پٲٹھۍ راجے. ژےٚ کیٛاہ چھَنہٕ سۄ شریٖف گَرٕچ کوٗر، تَوَے چھِ دوٗر اَندیش تہِ. بِلکُل، وٕچھی فرگا سۄ أمِس مٲلِس آسہِ نہٕ. ژےٚ تہِ چھُ أمِس پَنُن قٕسمَت زِ یِژھ خانٛدارِنۍ آیَس باگہِ. اَکھ کَتھ وَنَے، ہے وَنی وَنان کونَے چھےٚ وَن جل جل. یہِ چھے أمِس غلطی شیران سنٛبھالان، نَتہٕ چھے ژےٚ پاے مہدَس چھُ نَفر کیٛاہ دَرِ یَتھ محلَس منٛز، أمِسَے أٹۍ أٹۍ کَڑان. ہایا ترٛاوے یِم کَتھٕ اوکُن، بہٕ تہِ وَنَے اَکھ کَتھ، یہِ محل نَے بَنے نہٕ کُنی، باقٕے محلَن منٛزَے چھِ دۄہلی ہوٗنۍ وۄنٛگان. ژےٚ چھُنہ یہِ پرٛون محلہ؟ اَسَت راژ وۄنۍ یِم کَتھٕ، ژےٚ مےٚ ٲدۍ وَنے دوٚپُتھ مےٚ چھُ خۄجَس نِش گژھُن. اَہنی گژھُنَے اوسُم، مگر ژھَروٕے اَتھو ما گژھٕ، بَس یہِ فرٕد مۄکلیم، یہِ ہٮ۪تھ گژھٕ اَتی گژھِ پونٛسَن ہُنٛد بُنٛدبست. اوہو، اَمہِ چانہِ فردِ تُل مےٚ کَلہٕ دود، بہٕ چھَس دَپان کوٗت کال گوزِ اَتھ لٲگِتھ، یہِ چھَنہٕ مۄکلٲنی. تَے فاتے، ہے فاتے ژےٚ نَے چھے نہٕ پاے یَتھ کۭژاہ حدٕ ہُر چھِ. بوٗٹہِ چھَس بَناوٕنۍ، بادام چھِس بَناوٕنۍ، یمبٕر زَل چھَس بَناوٕنۍ، ہَے چٲنۍ زانَس بَلایہِ. یہِ کیٛاہ بیٚیہِ چھِ ژَکہِ خۄجَس نہ نٮ۪بر سوزٕنۍ، ہرگا سیٚدیوس تہٕ قٕسمَت گوس بیدار، خۄجَسَے میلہِ یَتھ پٮ۪ٹھ یہِ نام. ژےٚ گٲجِتھ نَم ژَم، أچھَن ہُنٛد گاش تھکرووُتھ تہٕ خۄجہِ نِیہِ انعام، تہٕ ژےٚ کیٛاہ؟ تۄہہِ مےٚ کیٛاہ گوٚژھ آسُن؟ تٔتی دِل گژھِ ہم خۄش، أنٛدرۍ پھلانم وۄکہٕ زِ خۄجَس میٲنِس میوا یَتھ پٮ۪ٹھ یہِ نام. شیٖشہِ بُنٛگرِ ما سۄرمہٕ ما کنٛگنہِ ما، شیٖشہِ بُنٛگرِ ما سۄرمہٕ ما کنٛگنہِ ما، شیٖشہِ بُنٛگرِ ما سۄرمہٕ ما کنٛگنہِ ما، شیٖشہِ بُنٛگرِ ما سۄرمہٕ ما. اَمہِ سۭتۍ آو دوٗری چھُ پَکان وٕنہِ، وٕنہِ چھُ سٲنِس کوچَس اَژنَے. ہے اَوَے گٔے کھے خۄش، بہٕ تہِ دَپان ژےٚ کیٛازِ أنِو آز جلدی چاے. اَدٕ کیٛاہ، بہٕ ٲسٕس پیٛاران اَمبہِ سۭتۍ کَر یہِ، دَپان ٲس کھٔجہِ اَمبہِ سۭتِس چھُ آسان تیُتھ اَصٕل سۄرمہٕ، سُہ چھُ اَصلی حَجہِ پٮ۪ٹھُک، یُتھُے سُہ لاگان چھِ تَمہِ سۭتۍ چھِ أچھَن تَراوَتھ پھیران تہٕ أسۍ چھِ وَسان ڈِگنہِ، أسۍ چھِ شیٚہلان. تۄہہِ ژھوٚٹ دَپی سۄرمہٕ چھُم اَنُن. اَدٕ کیٛاہ، وٕچھان چھُکھ نہ مےٚ کۄس أدرٕ کھل چھِ گٔمٕژ أچھَن. ہاے مےٚ کَتہِ ووٚنمَے مَتہٕ اَنتہٕ، وۄنۍ گوٚو اَکھ چیٖز چھُ، وٕچھ سۄرمہٕ وٕچھزٮ۪س وارٕ پٲٹھۍ ٹھیٖک چھا کِنہٕ خراب، تِکیٛازِ یہِ چھُ أچھَن ہُنٛد معاملہٕ. ژٕ چھُکھ بٲلۍ کھوژان، کھٔجَس گٔیا أچھ کانہِ تہٕ وۄنۍ گژھن مےٚ، ژٕ چھُکھ مےٚ وٕچھان کھٔجَن کِتھ پٲٹھۍ چھِ آسان سۄرمہٕ لٔٹۍ کٔڑۍ مٕتۍ. رَٹھ
یعنی امہ بہ سات یت سنس کوچس اچان ات ان سان زن دب لگان سہ چائے پیالی چمو تیل گا تم بنگر یتھے بنگر نر لگک نا شوی بدل تسا دون یوکن بہ وچھا کم بنگر رٹ سا ہا ہا تسا یور دے اے یور دے سا دی یور رٹ سا یم نسا چھن واتانی مے ہسا لوگ اتھس گوڈ ون مے ٹھیک کیا یہ ہچن کورم ٹھیک عیز کر اد کس سا کرس زنان کر بت رنان سین رنان توول شیران باقی گھر کر چان خاندارن چھ سا گھر کر اہن سا آ سی ٹھنڈا اد کس کرس دپر سا تمس نیچوس ما کرو تم ہاں نسا سن لکٹ وہ گو ماجن تما کھجے لاج تھے بنگر ٹھیک اصل اصل ہے اصل بان یہ کتا ووت وات ثہ پندہ روپیے پندہ روپیے نسا نہ پندہ نا کی اصا تو دی بہائی نہ نہ اگر دہن پہ برابری چھ تو ٹھیک نتر بنگر واپس اصا ول دے رس نت بل ون پندہ ڈبل اصا پات وچو تھی سامان بہ نیر ادے ولے وچو سا کیا چھ یہ نو چھ زامن ون مت ہتے بہ تہ اس تی وچھ نا نو نسا کہین تو چلے ہت بنگ آس میں تمہاری خاطر نس کریم بوتل تسا ہاو کا چھ ہاں لوت کر بہ ہاو تسا نی ہاو تو گڈ سارم ہج بیٹھو کیا نسا چھ پرواہ کو سارم یہ سا اوتر کھجس اسو دتمت سوئی سارمو دیس ہاں سا می دسا سو سارم یم سا اچھن دال چھ چلا کیا چھن پرواہ تہ دمو بہ سو سارم یم سی تہ اچھن گاشیو سو سا ٹھیک پہ رٹ سا ٹھیک رٹ سا لگ تو تجھین تجھین دونوں وائی رٹ سا مے باسان سرم چھس اصل یہ گو صاف سرم حجک سرم یہ کنہ گہن تہن زانس بلائے کڑو بہ بہ روپیے کم کم گھس نا کی نہ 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 تیل گو لاگو نقلی سرم اچھا ام لالا وچ کیا چھو کران پانچ پانچ روپیے دموے سہ گو کم اچھا تو دیو نائے مے چھو تھائی ون سا رٹ سا پانچ گئے راجنے پانچ گئے مے آئی اچھا تو بس مکلیو وہی سا مکلیو رمضان صاحب بس ونجی مے سلام نیرو خدا سوال شیشی بنگری